السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي أرسل رسوله بالهدى ودين الحق ليظهره على الدين كله وكفى بالله شهيدا. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إني أعوذ بك من علم لا ينفع ومن قلب لا يخشى ومن نفس لا تشبع ومن دعوة لا يستجاب لها. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا إله العالمين. قرآن السنة آن لائن أكاديمي أمك پلیٹ فارم پہ چھس بہ تہ ستن مخاطب، اور اس اہس دروسن ہند یہ سلسلہ چلان امیک عنوان تہ پتہ سہ منہج السلف اور دیگر مناہج کے بیچ مقارنہ، کمپیرزن بٹوین سلفی میتھڈالوجی اینڈ ادر میتھڈالوجیز. اس اہس بطور تمہید بطور مقدمہ منہج اور منہج السلفس پہ کت کر سابقہ درسس من اس میں تھی ونو کتاب کہ یہ گھس اس تہ بگنر عربی زانن وول بیسک عربک یمس پتہ سہ گھس یہ کتاب لازمی پرن المختصر الحسیس فی بیان اصول منہج السلف. یہ بڑ بہترین کتاب، مگر یہ من کرو کی چیز ذکر انشاء اللہ. اور سابقہ درسس من اگر تہ یاد آسہ اس کرے کت کہ لفظ سلفی استعمال کرن یا سلفی ون یہ کت حدس تم چھ صحیح، اور یم پنس پانس دپان اس کیاز ہیکو نہ ونت مسلمان، اس ہے قرآن تہ ون یم چھ مسلمان، اس کیا مجبوری چھ پانس ون سلفی اہل الحدیث اہل سنہ والجماعہ اہل الاثر غربا وغیرہ وغیرہ یم تم صفتی ناو چھ یمو سیت کیا چھ پن پان متصف کرن. یت مز شیخ البانی رحمہ اللہ سن سو اک ڈبیٹ اک ڈسکشن سو ذکر کور اور بیت کی دلائل، اور اس ام پتن پران وجوب اتباع منہج السلف یوزن شیخ الاسلام علامہ ابن القیم رحمہ اللہ اہز مشہور تو معروف کتاب اعلام الموقعین ان رب العالمین ات من یوزن اک باب گوڑمت شیخ الاسلام علامہ ابن القیم رحمہ اللہ تم ناو تھومت وجوب اتباع صحابہ من السلف، یعنی آخر اس کیا سوئے انڈرسٹینڈنگ سوئے انٹرپریٹیشن ات کتاب و سنتس کریں یہ زن صحابہ کر سلفی میتھڈالوجی کیا جی شاید ضرورت، قرآن سنت اس تعبیر سو کیا چھے سوئے کریں یس اصحاب رسول علیہ الصلوۃ والسلام کر، یہ تر متعلق یہ ٹاپک یا بالفاظ دیگر یت من میلے یت جواب اس کیا ونو نا پانس مسلمان یا اس کیا دپو نا اس ہسا سمجھو آز قرآن و سنت پنہ عقلی اعتبار از کہ دور اعتبار اس کیا ضرورت چھ گژھن سابقہ قرون ثلاثہ کن قرون اولہس کن اس کیا ضرورت چھ منہج سلف منہج صحابہ اس کیا ہیکو آز قرآن مجیدس اکھ پنن تفسیر کرتھ پنی تعبیر بیان کری از کے حالات اعتبار، تو یہی چیز ہم انشاء اللہ ڈسکس کریں گے. تو گڈنی کات الدلیل من القرآن،
أسي وچو يي منهج السلف أمي دليل چا كون جاي تو سب سے پہلے ہم قرآن سے اس کی دليل دیں گے. قال تعالى يبر رب شونا سورة نساء سندر ومن يشاقق الرسول من بعد ما تبين له الهدى يمس هدايت گئی واضح اور ام پتن چی نبی علیہ الصلوۃ والسلام سن طریقے تک مخالف تک اپوزٹ کران ويتبع اور اس کران پیروی غیر سبیل المؤمنین يوزن مؤمنين ان هز وات چی تچ کران اپوزٹ اشن تمیش پیروی کران کے نولیه ما تولا اینی مونج تکنی یکونی گسان چی و نسلیه جہنم اور تمیک ٹھکان چی پتنار وساعت مسیرا اور چی بدترین جائی گو یتن آوان یت آیت بینا سندر یستی رسول اللہ صلی اللہ علیہ وسلم سندی یوزن واضح ہدایت یستی مو ہدایت واضح کر طریقہ کار واضح ہو یستد مخالفت کر اور بے آسی مومنن ہی جی وائتی اپوزٹ یہ چھ ریلیٹڈ پوائنٹ توچ میں ہائی لائٹ کرمت ویتب غیر سبیل المؤمنین علامہ ابن قدامہ چھ رحمہ اللہ کرم بیان دبا یہ سا گئی مراد آئی سیرات الصحابہ آئی منہج الصحابہ یعنی سبیل المؤمنین کس چھ مومنن ہی وات کس چھ سا گئی سو یزن صحابن ہی وات چھ گو قرآن سید سورہ نساء آیت نمبر 115 سید گو ثابت اچھا اللہ تعالیٰ ونان کہ تُہ رٹو مومنین ہز وت اور صحابہ خود کو بوڑ مومن لہذا چھ لازم طور اسہ صحابن ہند طریقہ کار صحابن ہند منہج صحابن ہز انٹرپریٹیشن صحابن ہز تعبیر کتاب و سنت ضرورت اور پتہ امام ابن کثیر تہ بن کرت ات من شرحس من یہ چیز کران کہ صحابہ ہسا اس الحمدللہ تم وقت موجود لہذا اس تہ تت مخالفت وغیرہ کر تو سوشت آیت کس تناظرس من یوان ولا شك ان منهج السلف اور ات اندر چن کہیں تہ شک یہ زن منهج السلف چھ وهم الصحابه سو گو مراد یعنی منهج السلف یلس منان چ تم کم گئی تم گئی صحابه و تابعون اور یم تمو پیروی یم زن تہ پیروی کر تم گئی تابعین ومن سار على هديهم اور بی تہ یم تین فٹ پرنٹن پٹھ یم تین طریقہ کارس پٹھ تہندی وات پٹھ پک تم ساری چھ یوان منهج سلفس منز هو السبيل المؤمنين يو هي هسه سبيل المؤمنين في العقيدة والعمل يمشي عقيدة منز تي پت پت اور يمشي عمل منز تي پت پت گو صحابة نهون طريقة كار تابعين نهون طريقة كار يا يمتي تين دي ستت نقش قدمت پر پك يو هي سبيل المؤمنين عقيدة منز تي اور عمل منز تي إذا برچه الله تعالى سورة لقمان اسمز وانان معروف لقمان يزن پنج نيچو چه نصيحت کران تتھ من اخ و ان جا ہدا کہ اگر ٹے پہ چین گرک و ان جا ہدا کہ علا ان تشرك بما ليس لك به علم یعنی یت متعلق نہ بالکل کا علم چھ کہین چا ون پن گرک مول موج ونی ژ کر شرک فلا تطعهما یعنی ہرگز تہند مانک مگر وصاحبهما فی الدنیا معروفا مگر دنیا مز کر تمن احسان دنیاوی پہلو اعتبار گوچھ نہ نافرمان نیرن کی ہاں دینس مچی تم شرک چا ونان تو وہاں پہ آپ ان کی اطاعت نہیں کریں گے کیونکہ قاعدہ مشہور ہے لا طاعت لمخلوق فی معصیۃ الخالق اللہ تعالیٰ سن نافرمانی من چھ کنس مخلوق سن اطاعت جائز ات آیت من چھ روپت ونان بروٹ کن وتب سبیل من اناب الی تم سند وات پت پت پک زی اس کن رجوع کرن وول چھ اناب اناب یونیب منیب کس کو ہم کہتے ہیں منیب کا معنی ہے جو لوٹنے والا یا رجوع کرنے والا ہو اور پریت کان صحابی چھ منیب تھے جو یاد پریت کان صحابی چھ اللہ تعالیٰ کن رسول علیہ الصلوۃ والسلام کن اور صحیح پیور اس اسلام چھ تکن گو لہٰذا یم آیت من سورہ لقمان چھ آیت من وتب سبیل من اناب الی یہ چھ ریلیٹڈ پوائنٹ کہ اس چھ قرآن مجید ونان تو رٹو سا منہج السلام اتھے پٲٹھۍ چھ اللہ تعالیٰ ونان سورہ توبہ اندر وقال تعالی رب چھ من تعریف کران صحابن اور صحابن کران کیٹاگورائز کم اعتبار والسابقون الاولون من المحاجرین والانصار یہ مزن سبقت کر ایمان اندر چاہے پتہ تم ہجرت کرن والے صحابہ من یا تمو یمزن تمن پناہ دیت انصار و اندر چھ اور اپ چھ رب ونان والذین اتبعوهم بإحسان یمو احسان سان تمن پیروی کر رضی اللہ عنہ ورضوا عنہ اللہ تعالیٰ سن طرف تمہ سرٹیفکیٹ.
سکریٖنَس منٛز شیٖرِو، مےٚ کَریو پٔتمِس دَرسَس منٛز تہِ یہِ، سِکریٖنَس منٛز شیٖرِو کِہیٖنۍ حظ. نہ گوٚو مہاجریٖنو اَندَر، اَنصارو اَندَر، یِمو سُنٛد سبقت کٔر ایٖمانَس اَندَر، اور بیٚیہِ تِم یِم زَن یِہٕنٛز پیروی کَران احسان طٔریٖقَس منٛز، اللہ تعالیٰ دَپان تِمَن چھُس بہٕ رٲضی، تِم چھِ مےٚ رٲضی. وَعَدَ لَهُم جَنَّاتٍ تَجْرِی تَحْتَهَا الْأَنْهَار خَالِدِینَ فِیہَا أَبَدًا، پَتہٕ چھِ تِہِنٛدِ خٲطرٕ آبدی نعمت جنت یِمَن منٛز نہر آسان، ذَلِکَ الْفَوْزُ الْعَظِیم، اور یِہوٚے چھِ بٔڑ کامیٲبی. گوٚو ییٚتٮ۪ن تہِ آو وَننہٕ وَلَّذِینَ تَبَعُوهُم بِإِحسان، یہِ چھُ رِلیٹِڈ پویِنٛٹ، یِمو تِہِنٛز پیروی کٔر احسان طٔریٖقَس منٛز. گوٚو اَتہِ تہِ آو وَننہٕ کہِ تِمَن خٲطرٕ تہِ چھِ یُس أسۍ وَنو اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ رضامٔنٛدی، یِمَن صحابَن ہِنٛدِ نَقچہِ قدمَس پٮ۪ٹھ پَکان. تی چھِ وَنان بَنکٔ شیخ دَپان فَحاذا مَدْحٌ مِنَ اللّٰهِ تَعَالٰی، یَتھ اَندَر ہَسا چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تعریٖف آمٕژ کَرنہٕ، لِسَبیٖلِ صُحابہ، صُحابَن ہِنٛدِ وَتِچ، وَالتَّابِعِین، اور تابعیٖنَن ہِنٛدِ وَتِچ، لَهُم بِإِحسانِ، تِکیٛازِ تِم چھِ احسان سان تِمَن پَتہٕ پَتہٕ پَکان، فی مَسٲیِلِ الْعَقٲیِد، عقیٖدٕکٮ۪ن مَسٲیِلَن اَندَر، وَالاعمال، اور اعمالَن اَندَر. آواز منٛز سَمٕجھ؟ وَبَیانُ مَا أَعَدَّ لَهُم مِنَ النَّعِیم، اور بیٚیہِ آیہِ ییٚمِچ وَضاحَت کہِ اللہ تعالیٰ ہَن چھِ تِہِنٛدِ خٲطرٕ نعمتہٕ تھایمَژٕ. وَحاذا دٔلیٖلٌ، اور یہِ چھِ یَتھ پٮ۪ٹھ دَلالت کَران، رِداہُ عَن ذٰلِکَ الْمَنْہَج، اللہ تعالیٰ چھِ أتھۍ مَنہجَس پٮ۪ٹھ رٲضی، یہِ صُحابَن ہُنٛد مَنہج، سۄے اِنٹَرپرٛٹیشَن معتبر، سۄے تعبیٖر کِتابَس سُنتٕچ معتبر یۄس صحابو کٔر. یا یِتھَے پٲٹھۍ أسۍ چھِ عام طور پَران، آپ کو معلوٗم ہے دۄہَس راتَس منٛز یِم زَن اَسہِ پانٛژھ نٮ۪ماز فرض چھِ، سَدہَن رکاژَن اَندَر چھِ أسۍ لٲزمی طور سوٗرت الفاتحہ پَران. تہٕ تَتہِ آو وَنہٕ صِراط الذیٖن أنعمتَ عَلَیْہِم، وٕچھو عقل کیٛاہ چھِ وَنان. اگر مِثال تٔمِس شخصَس یُس دَپان چھِ ہے سانہِ خٲطرٕ چھُ کِتابو سُنت کٲفی، یہِ کَتھ چھُ وَنُن مَنہجُ سَلف، یہِ کَتھ چھُ وَنُن پنٛنِس پانَس سَلفی، یہِ کَتھ چھُ وَنُن تِہِنٛزٕے میتھڈالجی رٔٹِو. ٹھیٖک، چلو ہم اُسے اَکہِ سوال کَرتے ہے، اگر سورہ فاتحہ چھُ یہِ پَران، اَتٮ۪ن چھِ پَران صِراط الذیٖن أنعمتَ عَلَیْہِم، رۄبَس کَران دُعا، سَدہاے لَٹہِ کَران کَم سے کَم زارٕ پار، رۄبا مےٚ ہاو تِمَن ہِنٛز وَتھ یِمَن ژےٚ انعام کوٚرُتھ عطا. أمِس اوس نہ تیٚلہِ سیوٚد وَنُن اَمہِ، یعنی اَمہِ پَتہٕ کیٛاہ گژھِ آسُن جواب تیٚلہِ؟ رۄب العالمیٖن گژھِ دَپُن صِراط الْقُرآنِ وَالْحَدیٖث، ہَتہٕ سا سۄ گٔے یہِ قرآن سُنتٕچ وَتھ. مگر اَمہِ پَتہٕ کیٛاہ چھُ؟ صِراط الَّذِیٖنَ أَنْعَمْتَ عَلَیْہِم، مےٚ ہاو حظ تِہِنٛز وَتھ یِمَن پٮ۪ٹھ ژےٚ انعام کوٚرُتھ. پَتہٕ چھُ رۄب العالمیٖن بیٚیِس آیتَس منٛز وَنان تِم کَم گٔے، مِنَ النَّبِیِّینَ وَالصِّدِیقِینَ وَالشُّهَدَاءِ وَالصَّالِحِینَ، گوٚو اَتٮ۪ن آیہِ افراد تھاونہٕ، اَتٮ۪ن آو نہٕ قرآن سُنت ڈیریکٹ وَننہٕ کینٛہہ، کِتابَس سُنت رٔٹِو تہٕ بَس یِہوٚے چھو راہِ راستہٕ، نہ اَتٮ۪تھ آیہِ افراد مُقرر کَرنہٕ یِمَن ژےٚ انعام کوٚرُتھ عطا. تِم کَم چھِ؟ تِم گٔے صحابہ، اور یِمو زَن تِہِنٛز پیروی کٔر. یِتھَے پٲٹھۍ چھِ سورہ بقرَس منٛز رۄب کَران بیان، فَإِن آمَنُوا بِمِثْلِ مَا آمَنْتُمْ، اگر تُہۍ تِتھَے پٲٹھۍ ایٖمان أنِو یِتھ پٲٹھۍ یِمو ایٖمان اوٚن، اور اِشارٕ کَمَن کُن چھِ یہِ؟ یہِ چھُ صحابَن کُن، کیونکہِ اُس وقت اوس صحابہ یِتھے نہ. فَإِن آمَنُوا بِمِثْلِ مَا آمَنْتُمْ، اگر تُہۍ تِتھَے پٲٹھۍ ایٖمان أنِو یِتھ پٲٹھۍ صحابو ایٖمان اوٚن، فَقَدِ اِهْتَدَوْا، تیٚلہِ چھُو تُہۍ بے شک پٔزۍ پٲٹھۍ ہِدایت یافت. گوٚو اَتٮ۪ن تہِ آو افراد تھاونہٕ مُقرر، اَتٮ۪ن آو نہٕ وَنہٕ ڈیریکٹ قرآن سُنت رٔٹِو، پَتہٕ یِتھ پٲٹھۍ خۄش گٔژھِو تَتھ کٔرِو تعبیٖر، پَتہٕ یِتھ پٲٹھۍ خۄش گٔژھِو تَتھ کٔرِو اِنٹَرپرٛٹیشَن، پَتہٕ یہِ خۄش گٔژھِو تَمہِ اعتبار کٔرِو تفسیٖر. نہ، اَتٮ۪ن آیہِ افراد تھاونہٕ معتبر، اَتٮ۪ن آو وَنہٕ فَإِن آمَنُوا بِمِثْلِ مَا آمَنْتُمْ، اگر تُہۍ تِتھَے پٲٹھۍ ایٖمان أنِو یِتھ پٲٹھۍ یِمو ایٖمان، یعنی تِم گٔے صحابہ، فَقَدِ اِهْتَدَوْا، تیٚلہِ چھُو تُہۍ واقعی ہِدایت یافت. بہٕ کَرٕ بیٚیہِ حظ کِتاب شو، مگر سِکریٖنَس منٛز چھیٖرِو کِہیٖنۍ حظ، اگر تۄہہِ بیٚیہِ سِکریٖنَس چھُڑو تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ کِتاب شو آف کٔرِتھ کِہیٖنۍ حظ، لِہذا سیلٕف ڈِسپٕلِن کٔرِو مٮ۪نٹین حظ. وعلیکُم السلام ورحمتہ اللہ. تَتھ کیٛاہ چھُ حظ، اَسہِ کیٛاہ چھُ کَرُن؟ چلو ٹھیٖک حظ چھُ، چلے جزاک اللہ خیر، اِنشاء اللہ آیندٕ تھاوو تی حظ. نعم، أسۍ ٲسۍ کَتھ کَران درسَس اَندَر وجوٗبُ اِتِباعِ منہجہِ سَلَف، سَلَفی منہج، سَلَفی میتھڈالوجی، اَمِچ اِتِباع کَرٕنۍ کیٛاہ چھِ اَسہِ پٮ۪ٹھ لٲزِم، یہِ کیٛاہ چھِ کَمپَلسٔری، أسۍ کیٛازِ ہٮ۪کو نہٕ کِتابَس سُنہ پنٛنہِ فہم اعتبار
أزكي حالاتو اعتبار پنی عقل اعتبار سمجھت اس کیا چھو لازمان سوئی انٹرپریٹیشن سوئی تعبیر سوئی تفسیر سوئی فهم نیون یہ صحابہ نیون یہ تابع این نیو یہ تابع تابع این نیو قرون مفضل جن کو ہم کہتے ہیں تو اس پہ ہم دلائل دے رہے تھے یہ زن شیخ الاسلام علامہ ابن القیم رحمہ اللہ چھو اعلام الموقعین سندر ہم دلائل تیانان الدلیل من السنہ اتاں جتاش قرآن مجید چھ دلائل پٹ اب ہم احادیث کی طرف آئیں گے حدیث اس کیا دلائل چھ قوله صلى الله عليه وسلم بن کن چھ تخریج وغیرہ جیت کتاب من لہذا میں اس کی طرف نہیں جاؤں گا اللہ تعالی سے رسول علیہ الصلوۃ والسلام فرمو خیر الناس قرنی لکو اندر چھ بہترین لکتم یہ مین دور اس من قرن جنریشن کو کہتے قرن صدی کو کہتے ہیں ثم الذين يلونهم ثم الذين يلونهم یہ مے گئی تم قرون الثلاثه المفضله گو پیغمبر صوبو دیس پانے گارنٹی بہترین لک بہترین دور یتھ بچس موجود اور ام پتک دور تم پتک دور اور تچ پت علماء وغیرہ کران ذکر دبا سا سا گو صحابہ تابعین تو تبا تابعین یتھ پٹ بیکس حدیث اندر فرمو نبی رحمت صلی اللہ علیہ وسلم کہ یم ساتن تمو سو اک سو موعظت مودع اکس نیرن ول سن وصیت وچ اکس نیرن ول سن نصایا پتہ سا کور پیغمبر صبح اس کے نصایا تس نو تقویچ اطاعت فرما برداری ہن بیہ ونک تھی مزہ کہ و انہ من یعش منکم یس مے پتن زند روز فسا یرا اختلافا کثیرا سوچ دین کس بارس مز واریہ اختلافات تہ کیا مگر تیل کر فعلیکم بسنتی و سنت خلفاء الراشدین المہدیین تی رجو اک میون طریق بے رجو میان خلفاء راشدین ہند مگر کت پٹ عزون علیہ بالنواجز یتج ونا چھنا دند چیرت مضبوطی سان وإياكم ومحدثات الأمور نيو كامي نيج بيجو بدعاتو نيج بيجو خرافاتو نيج بيجو فإن كل بدعة ضلالة تكاد برث كم بدعة شاسا گمراهي گو يت حديث من چ ريليتيد پوينت فعليكم بسنتي وسنة خلفاء الراشدين ميون طريق ميان الصحابة نيون طريق نعم يش واجه يم دلائل حديث مزن كي صحابة نيون فهم چ معتبر صحابة نيون دي انٹرپريٹيشن چ معتبر عادیس پانے گارنٹی رسول اللہ صلی اللہ علیہ وسلم اقوال سلف مزہ کیا اقوال الدلیل من اقوال سلف سانے اسلاف ہند اقوال اندر قال عبداللہ ابن مسعود رضی اللہ عنہ سیدنا عبداللہ ابن مسعود کران بیان اتبعوا پیروی کرن ول بنو پت پت پکن ول بنو ولا تبتدعوا بدعتی ما بنو نو دین بناون ول ما بنو گو اتن تشی شی اتبعوا چھو ات مز من تو ات مز محذوب اتبعوا منهج السلف تي كريو پاروي سلفي منهج سلفي ميثودولوجي فقد كفيتم سوچ تو قدر دل كافي يعني كافي مراد تو دي حال تو معتبر اسون تو کامیاب اسون تو جنتی بنن کلیئر كل بدعه ضلاله تي كريو پرت كان نو كام دين اس اندر سوچ گمراهي اور امام ابزائي رحمه الله كرام بيان فرمون اصبر على السنه لازم لوزي صبر کر دے ثابت قدم روز سنتس پہ وقف حیث وقف القوم تھی روک زی یتن القوم القوم کم چھ مراد ای الصحابہ یو صحابو کت ونی دینچ تی کر زی یتن صحابہ دین مطلب کن چیز نش پتھ رودی یا تمو سمجھی نہ سہ دین تی سمجھی نہ سہ دین کہین تی گو مراد وقف وہاں پہ ٹھہر جا حیث وقف القوم یتن قوم رکو ای الصحابہ وقل بما قالوا تي ون جي تي مون وكف عما قف عنه تم نش رك زي يم نش تم رك وسلك سبيل سلفك الصالح تي هندي تت پيروي كر جي تند طريقس تي هندي واتي يا پر سن سلف صالح يعني عبد الله ابن مسعود وين سلف ني دي طريقس كر جي پيروي تل کو مراد ايم اس کو سوس صحابه كبار صحابه يم زن اس ٹھیک فانه يسع كما وسعهم تمو چي وسترمت یس تہنز انٹرپریٹیشن تہنز تعبیر تمو اس دین سمجھ تہد اس فہم تھی اندر وسعت یا یت نو تمو وسعت ٹھے تھو اس ہو ایمانی تھی کڑھ یت نو تمو ٹھے وسعت تھو تھی من وسعت یت نو تمو ٹھے دائر محدود کور تھی من محدود گو یمو دشوئی اقوالو سی گو واضح بلکہ ہر کن لکھت مے تھوڑا اشارہ کورمت کہ آئی یہ مراد ان شریعت کامل یعنی اس شریعت مکمل و منہج سلف صالح اور اس سان سلفن ہند منہج الذين تبقوا هذه الشريعة
یم زن یعنی ات شریعتس پٹھ کان منہجن کامل سہ مکمل یعنی امہ دین انٹرپریٹیشن تہ واضح گمت یہ شریعت تہ مکمل گمت چی نو کان تعبیر نو کان انٹرپریٹیشن نو کان فہم نو کان تفسیر کرنے ضرورت کی یہ زن واضح چھ صحابو کورمت آواز مسلہ سمجھ پتہ چھ فضیلت دچمت یہ زن سلفی منحج یہ اسلم و عالم و احکم یہ آپ خود پڑھیں گے کیونکہ اج دین وقت یوتا اجازت کے اب ہم ایک اہم چیز کی طرف آئیں گے وہ ہے اسماء السلفی و القابہم یعنی یم زن مختلف ناو سچ ات جیسے اہل سنہ والجماعہ اہل الحدیث السواد العظم الفرقۃ الناجیہ الطائفۃ المنصورہ الغرباء یم چھ صرف صفاتی ناو باقی چھ تی یہ سلفی میتھڈالوجی یعنی تی کنفیوز گژھو یعنی مراد چھ یس قرآن و سنت اس پنہ خطر حجت سمجھان مگر صحابن ہندی انٹرپریٹیشنس پہ الا منہج سلف الا فہم سلف تم سنان ساری ناو تم صفتی ناو آوا مسئلہ سمجھ فی الحال ہم آئیں گے اہل سنہ والجماعہ یہ لفظ کیا گو امیک معنی کیا چھ اس کیاز ونو پانس اہل سنہ والجماعہ من کلیئر یہ القاب کیا گو تو کہتے ہیں اس میں دو جو الفاظ ہے السنہ الجماعہ پہلے ہم سنہ کا معنی دیکھیں گے امہ پتہ نمو الجماعہ شہ کر پہ السنہ فی لغہ کیونکہ تہ پی عربی لفظ اس تہ آسان ات یعنی اہل زبانو کورمت وضع کن خطر لیکن پتہ وچ کن فنس اندر تر فنس مز کیا معنی دیوان توے چھ تت اہل زبان کت معنی مز استعمال کران تم چھ ونان سنہ گو الطریقہ وت یا وسیرہ یا کن وت پکن وغیرہ چاہے حسنہ قانت ام سیئہ چاہے سہ وت پتہ رچ آہ اصل آسہ یا سہ وت خراب آسہ مسئلہ آواز سمجھ گو السنہ گو لغوی طور وت کن وتہ ہن پیروی کرن یا کنس پتہ پتہ پکن پتہ بتھ اس یت وتہ پکان آسہ سہ وت ہیکہ رچ تہ ست سہ وت ہیکہ خراب تہ ست غلط وت تہ ست اور شرعی طور کیا گو سنہ دپان وسنہ اذا اطلقت فی الشرع یل مطلق لفظ ونان نا سنہ فانما یراد بها ما امر به النبی سو گو یمی کس حکم دیت رسول اللہ صلی اللہ علیہ وسلم ونہا عنہ یم نشن تمو رکے وغیرہ یہ پتہ کم اعتبار یہ پتہ فن اعتبار حض وچو یل تی پتہ سنہ سمجھو نا مثال فک یل تی فکس مز گچھو نا تت نیر سنت اکھ تعریف یل تی حدیثس مز گچھو نا تت نیر بیاکھ تعریف یل تی اصولین علماء نشن گچھو تم چھ بیاکھ تعریف کران چھ پنہ پنہ فن اعتبار مگر یتن چھ اصطلاحی طور یعنی منہجس مز عقیدس مز کت ونو اس سنہ یتن چھ نہ اصول حدیث نہ چھ اصول تفسیر پارن نہ چھ اصول فقہ پارن اچھ ونکس سمجھن عقیدس مز منہجس مز یس لفظ سنہ یا اہل سنہ ول جماعہ کر استعمال یہ کت معنیس پہ شیخ کران ذکر اما سنہ اس لفظ سنہ چھ فصطلاحی اصطلاحی طور فہی تختلف بحسب اختلاف اہل کل فن یہ پریت کن فنس مز جیسے آپ حدیث میں جائیں گے وہاں آپ کو ایک تعریف ملے گی آپ فقہ میں جائیں گے وہاں آپ کو ایک اور تعریف ملے گی یا آپ اصول علماء کے پاس جائیں گے وہاں آپ کو کوئی اور تعریف ملے گی مگر یتن کت مجھ سے اس کرو یتن صرف عقید اعتبار تو یہاں پہ میں نے ہائی لائٹ کیا ہے اطلاق مصطلح اہل سنہ یعنی یم سات اس مطلق کرو نا لفظ استعمال اہل سنہ امیک معنی کیا گو کہتے ہیں ولی مصطلح اہل سنہ اطلاقان یہ دائیں اعتبار استعمال کرنا مطلق اطلاق العام و اطلاق الخاص یل امیک اطلاق کرو عام یا امیک اطلاق کرو سو کرو ان شاء اللہ وضاحت کیا گو فل اطلاق العام یل عمومی طور امیک اطلاق کرو امیک معنی کیا گو ول مراد بہ ما یقون فی مقابل الرافضہ یل ونان چھ نا اس سنی یہ کت مقابل اس ونان رافضہ مقابل یعنی اس چھ نا اہل روافضو اندر کی اس سنیو اندر یل مطلق امیک اتھ اطلاق العام فیدخل فی مفہوم اہل سنہ ات مز گھن ات مفہوم مز ساری داخل جمیع الفرق تم سارے جماعت تہ کلیئر المنتصبہ الی الاسلام یم پن پان نسبت کر اسلام کن گو ات مز ان روافضو بغیر ساری جیسے مثال کے طور پہ ات اندر ان یہ کیا ونان زن سنین اندر مختلف مکاتب فکر یا ام بروٹ روز تاریخس اندر تم ساری گھن ات مز جمع سوائے یہ ات مز روافض کی یل مطلق لفظ سنہ کر استعمال و اطلاق الخاص اور یم سات امیک اطلاق خاص گھس تم کچھ آسان مراد ول مراد بہ ما یقون فی مقابل اہل البدعہ تیل بدعت اپوزٹ یعنی وچو یل ہر کن ونو نا عمومی تر اہل سنی
أهل السنة مثال أجر سو جهمية أكيد دكتي عش أجر سو معتزلي أكيد دكتي عش أجر سو أشاعرة أندر تي عش أجر سو مرجئة أندر تي عش يا يم بات آل شايس يمكن كنا دوري جديدة أندر تم تي هكذا بين إسبانو سنية وني تي كأجي روا أحيوس نيش هات كي روا أحيوس إن أهل السنة نامز كي مگر يلي سوى إطلاق الخاص كرو يعني أشياء سكى أهل السنة والجماعة تل شو مراد بدايتين أبوزيت أو بدايتي كام شيء والفرق تم كام جاي المحدثة كالخوارج يعني تلقوا مراد خوارج شن أهل السنة همز كي كلير والرافضة تم جاي أردي نيابر والجهمية والمعتزلة والمرجئة والأشاعرة والصوفية يم سوري شي بدايتي جماعات لهذا يماني شيء نيابر معنى الجماعة جماعة كات شيء سنان الجماعة في اللغة جماعة في اللغة من جماعة يعني شو جماعة مزرعة يعني يك جهد كارون يقال جماعة المتفرق يعني دبنا واري هسا رلي أتمنى عربي اسمه زن يعني جماعة والجماعة تزيد الفرقة أو جماعة شو جيني غاسنس ألاج ألاج غاسنس أبوجيت يعني إليس جيني غاسنس تلمنو جماعة كي إليس يك جهد غاسي كوني غاسي تلمنو الجماعة مگر يدين شو مراد بدل يدين شو علماء كريم بيان يدين حديث المجد تشنا آمد عليكم بالجماعة رسول الله صلى الله عليه وسلم بيان عليكم بالجماعة تريدوا جماعة سيد فإن يد الله مع الجماعة تكاجي الله تعالى سن مدد ٹھیک الله تعالى سن دستي مبارك يش اسن جماعة اس پر يو کو جماعة چھ مراد تو ہم پہلے اس کو دیکھیں گے اچھ چھ علماء کریم پانچ تفسیر یہ الجماعة کوش پانچ منٹ رو دے تو میں جلدی جلدی کرتا ہوں کوئی مسئلہ نہیں چلو اس وشو انشاءاللہ آئندہ تیل اس کیا یہ مکلن تیل کینس سبحانك اللهم وبحمدك أشهد أن لا إله إلا أنت أستغفرك وأتوب إليك.